السلام علیکم۔ جماعت سیونتھ، سبجیکٹ کشمیری۔ میانیو گوٚبرو، آز لیکھو أسۍ مضموٗن میون ٹوٹھ وۄستاد۔ پرٛٮ۪تھ کٲنٛسہِ چھِ پنٕنۍ پنٕنۍ پسنٛد آسان، یوٚتام زَنہٕ میٛٲنۍ پسنٛد چھِ۔ ڈیش ڈیش چھُ میون ٹوٹھ وۄستاد۔ ڈیش ڈیش مطلب گوٚو تۄہہِ یُس وۄستاد پسنٛد آسیو، تَتٮ۪تھ لیکھِو تُہۍ تٔمۍ سُنٛد ناو، تۄہہِ کُس ہیوٗ اُستاد آسیو ٹوٹھ لگان۔ تِکیٛازِ تٔمۍ کٔرنَس بہٕ پرنَس لیکھنَس کُن مٲیِل۔ تٔمۍ ہیٚچھنٲوۍ مےٚ زِندگی ہُنٛد مطلب۔ تَس چھُ پرٛٮ۪تھ علمَس پٮ۪ٹھ نظر، بالخصوٗص مذہبی علمَس پٮ۪ٹھ۔ سُہ چھُ اَسہِ صفٲیی ہُنٛد درس دِوان تہٕ اَسہِ سۭتۍ چھُ بیٹ بال تہِ گِنٛدان تہٕ سُہ چھُ اکھ جان قٲبِل وۄستاد۔ بیٚیہِ چھُ پرٛٮ۪تھ کٲنٛسہِ شُرِس سۭتۍ شفقت تہٕ نرمی سۭتۍ پیش یِوان۔ أکِس اِنسانَس پَزِ پرٛٮ۪تھ کٲنٛسہِ وۄستاد سُنٛد احترام کَرُن۔ باقٕے وَسَلام۔